یُس حظ حالت اَمہِ برونٛہہ چھِ پَتہ ییٚتہِ چھِ تِم ییٚتہِ چھِ ہر کٲنٛسہِ پَتہ یہِ کیٛاہ چھُ یہِ کُس نَفر چھُ گوٚو مطلب یہِ چھِ ہر أکِس پَے یہِ چھُ ڈرٛگٕس کَران بِلکُل بِلکُل یہِ چھِ عیان یہِ کوٚر اَسہِ ایڈمِٹ حظ ڈٮ۪ٹ بارہمولاہَس منٛز تہِ تَتہِ کوٚر اَسہِ ایڈِٹ داوٗد اوس یہِ تَتہِ حظ تَتہِ تہِ کَرے أمِس اَسہِ ٹرٛیٖٹمٮ۪نٛٹ مگر یہِ سُدرے نہٕ یہِ اوس وَنان بہٕ چھُس سُدرا مگر ییٚلہِ یہِ نَشَس منٛز یِوان اوس أمِس برونٛہہ کَنہِ اوس نہٕ ٹھہران سَر أمِس کانٛہہ آز 11 بجے ییٚلہِ مےٚ دَرواز کھٔڑ کٔر بہٕ حظ گابریوس بہٕ مےٚ چھِ خانٛدار راتھٕے کوٚرمُت حظ یہِ تٔمِس اوس ای اٮ۪ن ٹی پرٛابلِم تہٕ تَس کَرے سٔرجٔری حظ سَر تٔمۍ ییٚلہِ ٹاس حظ بوٗز تہٕ سُہ گٔے پھینٛٹ مےٚ دوٚپمَس ژٕ کَر چھۄپ یُتھُے یِم دَرواز زیادٕ چھِ مےٚ کھوٚت دَرواز مےٚ ییٚلہِ دَرواز کھوٚت سَر یہِ چھِ مےٚ وَنان دوٚپُن مےٚ چھِ نَفر کُس نہٕ اَنٛدرٕ مےٚ دوٚپمَس کُس نَفر چھُ دوٚپُن مےٚ چھِنہٕ پَتہ کینٛہہ مےٚ دوٚپمَس ژٕ وَن مےٚ یہِ چھا وایلَنس کانٛہہ نَفر کیُتھ چھا مےٚ دِتۍ تٔمِس دَکہٕ اَنٛدَر مےٚ باسیٛو أتی کیٛاہ نہٕ مےٚ باسیٛو أتی مےٚ دِتۍ تٔمِس دَکہٕ اَنٛدَر مےٚ گوٚو دَرواز بنٛد یہِ چھِ مےٚ دَرواز کھٹکاوان مےٚ کھول نہٕ پَنُن دَرواز خۄدا دَرواز کٕہٕنۍ أمۍ چھُ یُس اَتھ فرٛنٛٹ سایڈُک شیٖشہٕ چھُنہٕ آسان تَتھ دِتۍ تِم کٕہٕنۍ دِژ نہ دٔرِتھ کیٛاہ دِژ نہ دٔرِتھ مگر یہِ موج چھِ أمۍ سٕنٛز آواز بوٗزٕے یہِ چھِ وَنان ہے ژےٚ کیٛاہ گٔے مہ کَر ژٕ اورٕ کرٛٮ۪کرٮ۪س ژےٚ کیٛاہ گٔے مگر ییٚمۍ ووٚن أمِس دوٚپمَس ہے ژٕ کَر چھۄپ بِچٲرے ہُٹ چھۄپ کَر وا بہٕ مارٕ ژٕ کَر چھۄپ أتھۍ آسنَس منٛز گٔے کٲم حظ ماجہِ سٕنٛز کرٛیک بوٗز یہِ ہُٹ چھِ أمِس آواز بہٕ درٛاوُس نٮ۪بَر جِناب مےٚ کٔر کرٛیک ییٚتہِ ہَمسایَن یِہوٚے سٲلِم آے پِتٕر وِتٕر آے مگر یُتھُے أسۍ پِتٕر اَتھ سٕپاٹَس پٮ۪ٹھ گٔے اَتہِ اوس اَنٛگُٹ اَتہِ اوس نہٕ لایِٹ یُتھُے أسۍ اَتھ سٕپاٹَس نِش گٔے گژھِ اورٕ گٔے اُردوٕچ آواز مگر اوس یِہوٚے کَران حظ آ یِہوٚے اوس کَران أمِس چھِ بوٗلۍ تَگان یِہوٚے اوس کَران أمۍ دیُت شیٖشَس کٔنۍ دِتھ أسۍ گابرے أسۍ ہیٚکہِ نہٕ اورٕ أژِتھ کینٛہہ أتھۍ آسنَس منٛز چھِ أسۍ مَشوَرٕے یَتہٕ کَران أسۍ کَران اَپا مگر سِولِم زٕ آے یورٕ تِمو دوٚپُکھ نٮ۪برٕ کَنۍ چھِ آرمی تِم چھِ دَپان سٲلِم اَکھ اَکھ نَفر یِیِو اوٗرۍ بہٕ چھُس فِلحال گۄڈٕ ییٚمہِ میٖڈیا وَس حظ آرمی والٮ۪ن شُکرِیا اَدا کَران بہٕ چھُس پُلیٖسَس شُکرِیا اَدا کَران یِمو مےٚ بَر وقت کاروٲیی کٔر اگر نہٕ بہٕ ییٚتہِ تِم آسان کینٛہہ مے بی یہِ ہیٚکہِ ہے مےٚ تہِ اَٹیک کٔرِتھ بِلکُل یہِ ہیٚکہِ ہے بِلکُل یہِ آیہِ اَٹیک أمِس اوس یہِ شِستٔروٗ راڈ وُچھ مےٚ أمِس شِستٔروٗ اَتھَس کیٛاہ یہِ باسیٛو یہِ شِستٔر أمِس کیٛاہ بہٕ ہیوٚکُس نہٕ أمِس بِلکُل بِلکُل یہِ مارے تِژھ گَرِ اگر نہٕ أسۍ آرمی والٮ۪و نٮ۪بَر کٔڑۍ کِہیٖنۍ تِمو دوٚپ کیٛاہ مےٚ دوٚپمَس یِتھ کٔنۍ چھِ مےٚ چھِ موج یا تہِ سُہ چھُ کَران کرٛیکَر مگر وٕچھنہٕ تَتھ سٕنٛز آواز یِوان تِمو سوٗز اَسہِ تِمو دِژ لایِٹ تِمو دوٚپُکھ تُہۍ ژھٕنِو موج أکۍ بار آیہِ اَسہِ لٔج موج اَتہِ ٲس نہٕ أنٛدرٕ کِہیٖنۍ اَتہِ ٲس نہٕ کینٛہہ دَرواز چھُ تُہۍ وٕچھِو دَرواز چھُ پھٕٹرٲیِتھ ییٚمہِ سایڈٕ تہِ ہُتھ مَکانَس ہورٕ کَنۍ اَسہِ لٔج نہٕ موج اَتھِ اَمہِ پَتہٕ گٔے أسۍ واپَس أسۍ چھِ وَنان مےٚ حظ یہِ آرمی والہِ مےٚ اَسہِ چھِنہٕ موج لَگان اَتھِ کِہیٖنۍ تِمو دِژ لایِٹ تِمو دِتۍ مےٚ نَفر ژور بیٚیہِ سۭتۍ أسۍ گٔے اور اور مےٚ چھِ ییٚلہِ اَسہِ لایِٹ ہٲوٕس اَتہِ چھِ لایِٹ ٲسۍ جِناب اَتہِ ترٛٲو اَتہِ چھِ کرٛوٗل ترٛیلَس تَلہٕ کَنۍ چھِ أمۍ یہِ موج بٔرمٕژ